السلام علیکم ورحمۃ اللہ وبرکاتہ میانو عزیز ہم وطنو تہ بالخصوص سانو کشمیر باغبان بایو بہ چھس انعام میر فاؤنڈر آف دا گارڈن گارڈینز کشمیر محترم ناظرین ونکین چھ اسہ باغس منز یتھ منز اکھ بیمٲرۍ واریاہ پرومیننٹ واریاہ کینٛہہ گروور چھ اسہ یم امیج تہ کران سینڈ یۄس اکھ یہ بیمٲرۍ چھ آسان یہ چھنہٕ کانٛہہ فنگل بیمٲرۍ آسان کہینۍ یہ چھنہٕ کانٛہہ بیکٹیریل بیمٲرۍ آسان کہینۍ اتھ چھنہٕ کانٛہہ کیمیکل سپرے علاج آسان کہینۍ مگر یہ ڈزیز چھ واریاہ زیادٕ واریاہ کٲفی تعدادس منٛز آسان سٲنِس باغس منٛز موٗجوٗد تُہۍ ٲسِو اکثر وٕچھان یِم زن تُہنٛدٮ۪ن باغن منٛز یُتھ تھوڑا پیٹٲرٕن چھُ آسان پنہٕ وتھرس تُہۍ ہیٚیِو تھوڑا نزدیٖک پہم أسۍ ہاوو کیمراہس کُن تہِ یُتھ پیٹٲرٕن ییٚمہِ ساتہٕ تُہنٛدِس باغس منٛز پنہٕ وتھرن آسہِ یہِ چھا یاد گژھِ تھاوُن یہِ چھنہٕ کانٛہہ فنگل بٮ۪مٲرۍ کِہینۍ یہِ چھنہٕ کانٛہہ بیکٹیریل بٮ۪مٲرۍ کِہینۍ اتھ خٲطرٕ چھُنہٕ کٕہٕنۍ تہِ کیمِکل سپرے کانٛہہ تہِ فنجسایڈ کٕہٕنۍ تہِ سپرے تُہنٛدِ باغہٕ خٲطرٕ رِکَمٮ۪نٛڈ کِہیٖنۍ واریاہ کینٛہہ اٮ۪کٕسپٲٹ چھِ کَرناوان یَتھ بٮ۪مارِ خٲطرٕ دَوا یہِ چھَنہٕ کانٛہہ فنٛگل بٮ۪مٲرۍ یَتھ چھِ وَنان اٮ۪پٕل موزیک وایرَس یہِ چھُ اَکھ وایرَل اِنفٮ۪کشَن آسان باغَن منٛز یہِ اِنفٮ۪کشَن کِتھ کٔنۍ گژھان چھُ گۄڈٕ وَنو تٔتھۍ بارَس منٛز تھوڑا یہِ کِتھ کٔنۍ چھُ گژھان یہِ اِنفٮ۪کشَن یُس یہِ اِنفٮ۪کشَن چھُ اٮ۪پٕل موزیک وایرَس آسان یہِ چھُ باغَس منٛز پھٔہلان تَمہِ باغہٕ پٮ۪ٹھ یَتھ آلرٔڈی اِنفٮ۪کشَن گوٚمُت آسہِ اٮ۪پٕل موزیک وایرَسُک اِنفٮ۪کشَن یَتھ گوٚمُت آسہِ تَمہِ باغہٕ پٮ۪ٹھ چھُ یہِ پھٔہلان یہِ چھُنہٕ پانہٕ ہٮ۪کان پھٔہلِتھ کِہیٖنۍ اَتھ چھُ کانٛہہ میٖڈیَم آسان ضٔروٗرت مثلاً یِم سٲنۍ پرٛوٗنِنٛگ ٹوٗلٕز چھِ آسان سانہِ کَنچی چھِ آسان سانہِ لِترٕ چھِ آسان ییٚمہِ ساتہٕ أسۍ کَٹٲے چھِ کَران باقٕے باغَس ییٚمہِ ساتہٕ کُنہِ ساتہٕ اِنفٮ۪کشَن چھُ آسان گوٚمُت ییٚمہِ اٮ۪پٕل موزیک وایرَسُک اِنفٮ۪کشَن یَتھ گوٚمُت چھُ آسان تَتھ ییٚمہِ ساتہٕ أسۍ کَنچی چھِ کَران تَتھ حِصَس یُس تَتھ رَس چھُ لاران تَتھ کَنچی یا لِتٕر چھِ أسۍ پرٛوٗنِنٛگ ٹوٗل کانٛہہ تہِ سامان ٲسۍ تَن تَمہِ ساتہٕ یُس سُہ رَس چھُ لاران تَتھ کَنچی اگر سۄ کَنچی تُلہُن تہٕ سُہ اَنہُن أکِس ہٮ۪لدی برٛانٛچَس پٮ۪ٹھ اَنہُن تَتھ کَرو کَنچی یۄس سۄ ہٮ۪لدی برٛانٛچ چھِ تَتھ چھُ تَمہِ ساتہٕ یہِ وایرَس لاران پانہٕ بَذاتہِ خۄد چھُنہٕ یہِ پٕلانٛٹ ٹُو پٕلانٛٹ سپرٛٮ۪ڈ گژھان کِہیٖنۍ یہِ چھُ گژھان مینؤلی سپرٛٮ۪ڈ یِموٕے پرٛوٗنِنٛگ ٹوٗلزو سۭتۍ یا ییٚمہِ ساتہٕ أکِس باغَس منٛز کَٹٲے وٲلۍ چھِ کَران تِم چھِ رینڈَملی سٲرسٕے باغَس کَران کَٹٲے تِم چھِنہٕ وٕچھان کِہیٖنۍ کہِ یہِ کَتھ کُلِس چھُ اِنفٮ۪کشَن گوٚمُت یہِ مہ چھِ اَتھ مہ چھِ لاسٹَس پرٛوٗنِنٛگ کَرٕنۍ تِم چھِ کَران سٲرسٕے اَکے ساتَن پرٛوٗنِنٛگ یہِ چھُ اَکھ غلط تجرُبہٕ یُس یہِ اٮ۪پٕل موزیک وایرَس چھِ اَمیُک نۄقصان ہیٚکہِ کُلِس پٮ۪ٹھ چوٗنٛکہِ اگر نہٕ بَظٲہِر اَسہِ باسان چھُ ژوٗنٛٹٮ۪ن پٮ۪ٹھ ییٚمیُک اَثر کِہیٖنۍ یُس یہِ اٮ۪پٕل موزیک وایرَس چھُ آسان لانٛگ رَنَس منٛز چھُ اَتھ کُلِس پٮ۪ٹھ واریاہ ہارمفُل اِفٮ۪کٹ آسان نمبر اَکھ یہِ چھُ کُلِچ یۄس یہِ اوٚوَرآل گرٛوتھ چھِ کَران یہِ چھُ اَتھ تھوڑا سٹنٛٹ کَران یہِ چھُ اَتھ کَم کَران یہِ چھُنہٕ اَتھ زیادٕ بَڑنہٕ دِوان کِہیٖنۍ یہِ گوٚو نمبر اَکھ نۄقصان نمبر دوٚیِم نۄقصان چھُ یہِ کَران زِنٛک ڈٮ۪پلیٖشَن یَتھ أسۍ وَنان چھِ یہِ چھُ کَران یُس یہِ زِنٛک چھُ یہِ چھُ کَران ختم یہِ چھُ کٕلوروسِس کَران یا ییٚمہِ ساتہٕ تُہۍ یَلو پیٹٲرٕن وٕچھِو باغَس منٛز یہِ چھُ کَران نیوٗٹِرٛشَن سورُے ختم یَتھ لیٖفَس منٛز یَتھ پَنہٕ ؤتھرَس منٛز یہِ چھُ کَران اَتھ کَمزور اَمہِ کِنۍ چھُ غذا مِلان ژوٗنٛٹٮ۪ن واریاہ کَم تِم تہِ چھِ اوٚوَرآل اِن دَ اٮ۪نٛڈ چھِ تِم تہِ روزان پَتہٕ واریاہ زیادٕ تِہُنٛد سایز چھُ نیُک روزان تِمَن چھَنہٕ کالِٹی اَصٕل آسان کِہیٖنۍ یہِ چھُ آسان نۄقصان ییٚمہِ اٮ۪پٕل موزیک وایرَسُک وۄنۍ تۄہہِ کانٛہہ اٮ۪کٕسپٲٹ اَتھ چھیٚکِو سا فنجسایڈ واریاہ کینٛہہ اٮ۪کٕسپٲٹ چھِ واریاہ کینٛہہ ڈیٖلَر چھِ یِم یَتھ سپرے دِوان اَتھ چھیٚکِو سا یہِ کَمبِنیشَن یہِ فنجسایڈ رَلٲیِو یَتھ سۭتۍ اَتھ چھَنہٕ دُنیاہَس منٛز کٕہٕنۍ تہِ سپرے ہاں وۄنۍ چھُ اَتھ ٹرٛیٖٹمٮ۪نٛٹ آسان سُہ چھُ آسان اَتھ مینوَل ٹرٛیٖٹمٮ۪نٛٹ کیٛاہ گوٚو ییٚمہِ ساتہٕ تۄہہِ باغَس منٛز یہِ اٮ۪پٕل موزیک وایرَس آسہِ اِنفٮ۪کشَن گوٚمُت تُہۍ کٔرِو تَمہِ ساتہٕ کٲم تُہۍ کٔرِو گۄڈنٮ۪تھٕے وٕنۍکٮ۪نَس چھُ یَتھ کُلِس منٛز یَتھ چھُ اٮ۪پٕل موزیک وایرَس آمُت اَسہِ چھِ کَرٕنۍ کٲم اَسہِ چھِ یۄس یہِ برٛانٛچ چھِ مثلاً یہِ چھِ برٛانٛچ یَتھ پٮ۪ٹھ چھِ اٮ۪پٕل موزیک وایرَس وٕنۍکٮ۪نَس آمُت اَسہِ چھُ اَتھ وٕنۍکٮ۪نَس نِشان تھاوُن اَسہِ چھُ اَنُن سُہ دَجہِ ٹیپ چھُ آسان تَتھ سُہ چھُ گَنٛڈُن یَتھ برٛانٛچَس تَتھ چھُ تھاوُن پٮ۪ٹھٕ کَنۍ لیٖکھِتھ AMV اٮ۪پٕل موزیک وایرَس سُہ تھاوو یَتھ برٛانٛچ أسۍ گٔنٛڈِتھ یَتھ برٛانٛچ تھاوو الگ گٔنٛڈِتھ یَتھ کُلِس تہِ تھاوو الگ گٔنٛڈِتھ گۄنٛڈَس تھاوو اَکھ ییٚتٮ۪ن تھاوو اَکھ ٹیگ یَتھ کُلِس اَتھ تہِ لیکھو اٮ۪پٕل موزیک وایرَس AMV اَمہِ سۭتۍ کیٛاہ گژھِ اَسہِ ییٚمہِ ساتہٕ ہَردٕ پَن وَن آسہِ ؤسۍ پیوٚمُت اَسہِ باسہِ اَسہِ تَرِ دوٗری سَمٕجھ یَتھ کُلِس چھُ اوسمُت اٮ۪پٕل موزیک وایرَس اِنفٮ۪کشَن ییٚمہِ ساتہٕ اَسہِ یہِ سَمٕجھ تَرِ اَسہِ چھَنہٕ گۄڈَے اَتھ پرٛوٗنِنٛگ کَرٕنۍ کِہیٖنۍ اَسہِ چھُ ساروی کھۄتہٕ لاسٹَس یِمَن کُلٮ۪ن پرٛوٗنِنٛگ کَرٕنۍ گۄڈٕ چھِ مۄکلاوٕنۍ تِم کُلۍ یِم زَن ہٮ۪لدی چھِ یِمَن منٛز نہٕ کٕہٕنۍ تہِ علامت چھِ ییٚمہِ اٮ۪پٕل موزیک وایرَسٕچ گۄڈٕ چھِ تِم کُلۍ اَسہِ مۄکلاوٕنۍ یُتھُے پَتہٕ اَسہِ ہٮ۪لدی کُلۍ مۄکلے پرٛوٗن کٔرِتھ کَٹٲے مۄکلٲیِو یِم ہٮ۪لدی کُلۍ چھِ صاف کُلۍ چھِ یِمَن پَنہٕ ؤتھٕر تہِ آسہِ صاف یِمَن ڈِزیٖز فِرٛی پَنہٕ ؤتھٕر آسہِ گۄڈٕ چھِ تِمَن اَسہِ کَٹٲے کَرٕنۍ تَمہِ پَتہٕ چھِ لاسٹَس یِم ٹیگٕڈ کُلۍ آسن یِمَن اَسہِ ٹیگِنٛگ آسہِ آزَے کٔر
کٔرمٕژ سونتے کٔرمٕژ تِم چھِ اَسہِ لاسٹَس پرٛون کَرٕنۍ تِم چھِ اَسہِ لاسٹَس تِمَن چھِ کَٹٲے کَرٕنۍ لاسٹَس اَمہِ سۭتۍ کیٛاہ گژھِ یُس یہِ بٮ۪مٲرۍ چھِ یہِ گژھِ نہٕ باقٕے حِصَس منٛز گژھِ نہٕ یہِ سپرٛٮ۪ڈ کِہیٖنۍ یہِ گژھِ نہٕ باقٕے حِصَس منٛز سپرٛٮ۪ڈ کِہیٖنۍ دوٚیِم فٲیدٕ چھُ اَتھ یہِ آسان اَتھ گژھِ کٲم یِم کُلۍ یِمَن کُلٮ۪ن یہِ اِنفٮ۪کشَن چھُ یِوان یہِ روزِ رٮ۪سٹِرٛکٹ تِمنٕے کُلٮ۪ن یہِ گژھِ نہٕ مٔزیٖد سپرٛٮ۪ڈ زیادٕ کِہیٖنۍ نمبر اَکھ ییٚمہِ ساتَن اَتھ کُلِس تہِ کوٚر گۄڈٕ چھُ اَتھ کُلِس منٛز تہِ چھُ پَتہٕ دھیان تھاوُن یُس اَتھ ہٮ۪لدی پورشَن آسہِ تَتھ کَرٕنۍ گۄڈنٮ۪تھ کَٹٲے بیٚیہِ یۄس لاسٹَس یَتھ برٛانچَس اِنفٮ۪کشَن آسہِ گوٚمُت یہِ وایرَل اِنفٮ۪کشَن آسہِ گوٚمُت تَتھ چھِ لاسٹَس کَرٕنۍ کَٹٲے یہِ چھُ اَکھ سَہل تجرُبہٕ مٮ۪نیجمٮ۪نٛٹُک یہِ چھُ اَکھ مٮ۪کینِکَل مٮ۪تھَڈ فارِن کَنٹرٛیَن منٛز چھِ تھٔرموتھٮ۪رپی دِوان یا سِٹیٖم سٹرلایزیشَن چھِ دِوان تھوڑا بہت تِم چھِ اٮ۪ڈوانٕس ٹٮ۪کنالجی چھِ آسان اَسہِ خٲطرٕ گژھِ سُہ واریاہ مُشکِل کیٛازِ أسۍ ہٮ۪کو نہٕ مینؤلی یَتھ یِمَن لَنجَن سِٹیٖم دِتھ کِہیٖنۍ بیٚیہِ چھِنہٕ اَسہِ تِم ہاے فاے اِکوِپمٮ۪نٛٹ تہِ کِہیٖنۍ یِمو سۭتۍ أسۍ یِم سِٹیٖم دِمو سٹرلایز کَرہوکھ کٲشِر پٲٹھۍ یِمَن دِمو ہاٹ ٹٮ۪مپریچَر توٚتہٕ ٹٮ۪مپریچَر دِمہوکھ تَمہِ سۭتۍ چھُ یہِ وایرَس ختم گژھان مگر اَتھ چھُ یِہوٚے اَسہِ نِش چھُ وٕنکٮ۪نَس یِہوٚے اَکھ تجرُبہٕ کِتھ کٔنۍ کَرہون مینیج وِد ٹایم چھِ یِم پَنہٕ ؤتھٕر رِگین گژھان واپَس ییٚلہِ اَسہِ ییٚلہِ اَتھ نیوٗٹرِشَن چھُ مِلان بھرپوٗر یا زِنٛک بیسٕڈ فنجِسایڈ چھِ أسۍ کَنٹِنیوٗ یوٗز کَران بیٚیہِ چھِ یَتھ کٲم آسان یَتھ یوٗتاہ سولَر سَن سولَرایزیشَن گژھِ تیوٗت چھُ یہِ واپَس یِوان نارمَل کَلرَس پٮ۪ٹھ یوٗتاہ زیادٕ یَتھ تاپھ پیٚیہِ آفتاب پیٚیہِ تُہۍ وٕچھِو اَکثر بہارَس منٛز چھُ یہِ آسان واریاہ کَم کیٛازِکہِ تاپھ چھُ آسان یَتھ پیوٚمُت یہِ وایرَسُک اِفٮ۪کٹ چھُ کَم گژھان مگر اَتھ چھِ لَگان کُنہِ ساتَن زٕ ؤری ترٛےٚ ؤری تہِ علامت ہاونَس گوٚو اگر آز یَتھ برٛانچَس اِنفٮ۪کشَن گژھِ اٮ۪پٕل موزیک وایرَسُک اَتھ ہیٚکن زٕ ؤری تہِ ترٛےٚ ؤری تہِ لٔگِتھ سِمٹَم ہاونَس یُتھ ہیوٗ پَن گٔژھِتھ گوٚو اَسہِ چھُنہٕ کٕہٕنۍ تہِ اَتھ منٛز آسان یہِ چانٕس نیُن اَسہِ چھِ آسان گۄڈَے خبردار روزُن یِمَن کُلٮ۪ن چھِ اَسہِ گۄڈَے ٹیگِنٛگ تھاوٕنۍ کٔرِتھ یُتھُے ٹیگِنٛگ مۄکلو پَتہٕ چھِ آسان ہَردٕ یِمَن لاسٹَس کَٹٲے کَرٕنۍ بیٚیہِ ییٚمہِ ساتَن اَکھ ہٮ۪لدی ییٚمہِ ساتَن یَتھ کَٹٲے مۄکلاوو کٔرِتھ یِم تِم پرٛوٗنِنٛگ ٹوٗلٕز آسن کَنچی آسہِ لِتٕر آسہِ یا باقٕے اِکوِپمٮ۪نٛٹ آسن تِم چھِ گۄڈٕ تٔتِس آبَس منٛز وَزناوٕنۍ تِم چھِ گۄڈٕ سٹرلایز کَرٕنۍ تِم چھِ اَصٕل پٲٹھۍ صاف کَرٕنۍ یا سینِٹیشَن ہٮ۪کو تِمَن کٔرِتھ تِمَن ہٮ۪کو یِم اَسہِ گَرِ چھِ آسان ہینٛڈ واش چھِ آسان یا سینِٹایزَر چھِ آسان اٮ۪لکوہَل بیسٕڈ تِم ہٮ۪کو استعمال کٔرِتھ تِمَن پرٛوٗنِنٛگ ٹوٗلَن پٮ۪ٹھ تِم گژھن سینِٹایز تِم گژھن سٲری سٹرلایز اَدٕ ہٮ۪کو پَتہٕ باقٕے تِم کَنچی باقٕے باغَس پٮ۪ٹھ استعمال کٔرِتھ باقٕے چھُنہٕ اَتھ کٕہٕنۍ تہِ سُپرے کٕہٕنۍ تہِ فنجہِ سایڈ اَتھ خٲطرٕ چھُنہٕ خصوٗصی کٕہٕنۍ تہِ سُپرے کَرُن پونٛسہٕ بَچاوٕنۍ باقٕے وَسلام اٮ۪پٕل موزیک وایرَس چھُ بیٚیہِ پھٔہلان تَمہِ ساتَن ییٚمہِ ساتہٕ أسۍ پایوَنٛد چھِ اَنان تَمہِ کُلہِ پٮ۪ٹھ یَتھ کُلِس آلرٔڈی اٮ۪پٕل موزیک وایرَسُک اِنفٮ۪کشَن آسہِ گوٚمُت لِہٰذا کٔرِتھ ییٚمہِ ساتَن تہِ تُہۍ پایوَنٛد أنِو گرٛافٹِنٛگ میٹیٖریَل أنِو ییٚمہِ کَتھِ ہُنٛد چھُ خاص خیال تھاوُن سُہ کُل گژھِ آسُن اٮ۪پٕل موزیک وایرَس نِش فِرٛی شُکریہ